نبی اولیٰ، کیٛاہ حظ چھُ سورہ؟ النبی اولیٰ بکم من انفسکم۔ ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلمس چھِو تُہۍ ٹٲٹھۍ تُہنٛدِ ذاتہٕ کھۄتہٕ۔ گوٚو رحمتُک نبی صلی اللہ علیہ وسلم ہُنٛد شفیق تہٕ رفیق۔ پانہٕ فرمووُکھ أکِس حدیث پاکس منٛز، انا لکم بمثل والدکم۔ بہٕ چھُسو تُہنٛدِس مٲلۍ سٕنٛدۍ پٲٹھۍ تۄہہِ شفیق تہٕ رفیق تربیت کرن وول۔ دوستو، تٔمِس کتہِ لگہِ رنٛگ کہِ ییٚمہِ ساتہٕ تُہنٛز اُمتی جہنمس گژھِ، جہنم منٛز گژھِ، بُتھۍ کھکھرٕ نِنۍ تِمن، یا تِمن، یہِ ہسا یہِ، گژھِ کھا خۄش؟ پیٖرِ کٲمِل ٲسۍ یِہے وَنان، اَسہِ نِن نارَس، تِمن روزِ کَتھ، کیٛازِ تِمن گژھِ نہٕ یہِ برداش کِہیٖنۍ۔ شاعرِ مشرق ڈاکٹر علامہ اقبال رحمۃ اللہ علیہ چھِ یِہے شیخ پیٖرِ کٲمِل سُنٛد مضموٗن پننِس کلامس منٛز بیان کوٚرمُت۔ فرماوان چھِ کہِ خۄدایَس کران نا التجا، اے عظمت والہِ خۄداے، تو غنی از ہر دو عالم من فقیر، تو غنی از ہر دو عالم من فقیر، عذرہائے روزِ محشر من پذیر۔ خۄدایا، ژٕ چھُکھ بے نیاز، عظمت وول خۄداے، پوٗرٕ کائناتُک اولین تہٕ ٲخرین۔ عذرہائے من، یِم زن میٲنۍ خطا چھِ، لغزش چھِ، خۄدایا، یِم کٔرۍ زِ ژٕ معاف۔ روزِ محشرس منٛز کٔرۍ زِ مےٚ ژٕ یِم خطا لغزشہِ معاف۔ لیک بینی گر حسابم ناگزیر، لیکن اگر ژےٚ میون حسابٕے آسی ژےٚ مےٚ ہیوٚن، مےٚ مسلے آسی ژےٚ والُن، کیازِ خۄداوندِ کریم سٕنٛز ذات چھِ بے نیاز۔ یغفر لمن یشاء ویعذب لمن یشاء۔ یغفر لمن یشاء ویعذب من یشاء۔ ییٚمِس یژھِ تس کرِ مغفرت، ییٚمِس یژھِ تس کرِ عذاب۔ سُہ چھُ مٲلِکِ کُل۔ اے عظمت والہِ خۄدایا، اگر تس شوٹھس قیامتس منٛز محشر کِس میدانس منٛز عذاب تہٕ سزا آسہِ دیُن، از نگاہِ مصطفیٰ پنہم پذیر۔ اے میانہِ خۄدایا، رسول رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن چشمانِ مبارکن برونٛہہ کنہِ دیٖزِ مےٚ سزا کینٛہہ۔ تِمن برونٛہہ کنہِ دیٖزٮ۪م نہٕ سزا، کیازِ یہِ گوٚو تِمن ڈبل تکلیف۔ دُنیاہس منٛز ٲسۍتھٕے اُمت کِس غمس منٛز ٲسۍ تیٖتیٛاہ بے چین تہٕ بے قرار رحمتُک نبی صلی اللہ علیہ وسلم۔ دوستو، تیٖتیٛاہ بے قرار تہٕ غمزد آسہِ نہٕ وٕنکٮ۪ن پننِس اولاد سٕنٛدِ خٲطرٕ کانٛہہ انسان کینٛہہ۔ اللہ تعالیٰ چھُ قرآنِ پاکس منٛز پننِس محبوب رسول کریم صلی اللہ علیہ وسلمن ہُنٛد غم یژھناوان، غم بیان کران کہِ کوٗتاہ اوس غمزد رحمتُک نبی صلی اللہ علیہ وسلم ییٚمہِ اُمت خٲطرٕ۔ رب چھُس فرماوان، اے میانہِ محبوب، فلعلک باخع نفسک علی آثارہم ان لم یؤمنوا بہذا الحدیث۔ اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ باسان، فلعلک باخع نفسک، تُہۍ کٔرِو پنُن پان ہلاک۔ کمہِ سۭتۍ کرن ہلاک؟ نعوذ باللہ، خودکشی کرنہ، زہر کھٮ۪نہ، یا باقٕے کانٛہہ ایکسیڈنٹ کرنہ، یا کانٛہہ باقٕے وٲرِدات کرنہ، نہ، بلکہِ نہ، ان لم یکونوا بہذا اسفا۔ اسفا کیٛاہ معنی گٔے؟ غم، بے چینی، بے قرٲری۔ گوٚو، کوٗتاہ آسہِ ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس مُبارک دِلس منٛز اُمتُک غم۔ اللہ تعالیٰ چھُ فرمان، خبر اَمہِ غمہٕ سۭتۍ گٔژھۍ نہٕ وۄنۍ تُہۍ ییٚمہِ دُنیاہٕے نیرٕنۍ۔ اَسہِ چھا پننہِ ذاتہٕ خٲطرٕ یوٗتاہ غم وٕنکٮ۪ن؟ پننہِ ذاتہٕ خٲطرٕ چھِ اَسہِ یوٗتاہ غم؟ ٹاٹھو دوستو، یہِ چھِ سانہِ خٲطرٕ، میانہِ خٲطرٕ بڑٕ شرمہِ ہٕنٛز کتھ، بڑٕ ناکٲمی تہٕ نامُرٲدی ہٕنٛز کتھ کہِ سٲنِس دِلس منٛز، سٲنِس سونچس منٛز، سانٮ۪ن خیالاتن منٛز، سانٮ۪ن دۄہس تہٕ راتس منٛز، سانہِ زندگی منٛز، سانٮ۪ن دُنیٲوی لمحاتن منٛز، یُس سانہِ دِلہٕ منٛز رسول پاک صلی اللہ علیہ وسلم سُنٛد دیٖن مِٹنُک غم چھُ درٛامُت، اَمہِ کھۄتہٕ بٔڑ کانٛہہ شرمہِ ہٕنٛز کتھ چھَنہٕ یَتھ اُمتس کِہیٖنۍ تہِ۔ کٕہٕنۍ شرمہِ ہٕنٛز کتھ چھَنہٕ اَمہِ کھۄتہٕ بٔڑ کیازِ یوٗتاہ بوٚڑ محسن، یوٗتاہ بوٚڑ شفیق تہٕ رفیق رسول خداے صلی اللہ علیہ وسلم چھِ اَسہِ از مٔشرٲومٕتۍ اَنٛد ہٮ۪تھ۔ نماز پرنہٕ سۭتۍ کیٛاہ گوٚو؟ نماز پرنہٕ سۭتۍ گوٚو نہٕ کہِ مےٚ چھُ رسول خداے صلی اللہ علیہ وسلم یاد۔ دھیان سان گژھِ وَنُن، دعوتٕچ یۄس یہِ مجلس چھِ، اَتھ منٛز چھُ مذاکرٕ آسان۔ تَوَے چھِنہ دَپان، یِم کٔرِو یِم تماشا مَچہِ ڈَبہٕ کھۄتہٕ کٔرِو بنٛد، اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ تہِ گژھان۔ یہِ چھِ دِلَس منٛز وَنَن وٲلِس تہِ واتناوٕنۍ کَتھ، بوزَن وٲلِس تہِ واتناوٕنۍ کَتھ۔ یہِ چھَنہٕ مِشیٖنٔری ہِنٛدِ خٲطرٕ آسان کِہیٖنۍ تہِ۔ مثال کَرٕ بہٕ عرض، اگر کٲنٛسہِ گَرِکِس خاندارَس چھِ ستھ شُرۍ، کٔژ چھِس؟ کورِ چھِ، نیٚچوۍ چھِ، گوٚبٕرۍ چھِ، کٔژ چھِس؟ ستھ۔ ستن منٛز چھُ اَکوے ٹھیٖک، ستن منٛز چھُ اَکوے ٹھیٖک۔ باقٕے یِم زَن شےٚ چھِ، تِہِنٛدِ خٲطرٕ چھُ آرڈر درٛامُت کہِ یِمن ہسا چھُ سزایہِ موت۔ یِمن چھُ سزایہِ موت۔ کۭژاہ سہل کتھ چھِ سمجھٕنۍ۔ ستو شُرٮ۪و منٛز چھِ اکھ شُر، ییٚمِس متعلق اطمینان چھُ، باقٕے شٮ۪ن چھُ ڈِکلیئر گوٚمُت حکوٗمت کہِ طرفہٕ، کُنہِ جُرمس منٛز چھِ تِم گٔمٕتۍ مُبتلا، تِہنٛدِ خٲطرٕ چھُ آرڈر درٛامُت وۄنۍ، یِمن ہسا چھُ سزایہِ شٮ۪نوٕنی۔ ییٚمِس پننٮ۪ن شٮ۪ن اولادن ہٕنٛدِ خٲطرٕ موتُک فٲصلہٕ آسہِ گوٚمُت، سُہ کوٗتاہ آسہِ آرامس منٛز، سُہ کوٗتاہ آسہِ سکوٗنس منٛز، تٔمِس کوٗتاہ راحت آسہِ ذہن و دماغس منٛز۔ یہِ ہیٚکہِ سُہ کتھ سمجھِتھ، ییٚمِس زن اولاد آسہِ، یُس صاحبِ اولاد آسہِ، سُہ سمجھِ اولاد دود کیٛاہ چھُ آسان۔ یِتھ پٲٹھۍ یَو اَسہِ تازٕ تازَے حٲدثہٕ گوٚو اَتہِ شُپین سایڈَس منٛز تٔمِس بَچہٕ سُنٛد، أسۍ کَرو دعایہِ مغفرت، أسۍ کَرو دعایہِ خٲر، أسۍ کَرو دعایہِ صبر، مگر پَتہٕ گژھِ صبرٕکۍ لفظ ؤنۍتھٕے اَسہِ مَشرفَن۔ یہِ پرٛژھو أسۍ تٔمِس، ییٚمِس سُہ لۄکٹہِ جِگر درٛاو۔ کالہٕ اوس سُہ تٔمِس چشمَن ہُنٛد گاش پنٛنہِ کھۄنہِ منٛز، صُبحَس اوس نہٕ کِہیٖنۍ۔ کیٛاہ آسہِ تٔمِس؟ اَسہِ تہِ آسہِ وٕچھمُت تھوڑا بہت أچھو سۭتۍ تہِ، تِہِنٛز ژھٹھ ژھٹھ، تِہِنٛز بے قرٲری، تِہِنٛز سۄ، یہِ ہسا عجیٖب کیفیت۔ وۄنۍ اگر یِتھَے پٲٹھۍ أکِس نہٕ کینٛہہ، ستن خٲطرٕ آسہِ یِہوٚے آرڈر، یِم ہسا چھِ وۄنۍ کَرٕنۍ، قتل چھِ یِم کَرٕنۍ، تٔمِس ما آسہِ؟ چاہے دوستو، مٲلِس ماجہِ ہِنٛدِ کھۄتہٕ چھُ شفیق تہٕ رفیق حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ سُہ پنٛنِس اُمتس خٲطرٕ۔ اگر دُنیاہَس منٛز وٕنکٮ۪ن 7 ارب اِنسان چھِ، کۭتیاہ چھِ؟ 7 ارب، قریب کٔرِو، کم زیادٕ تہِ ہیٚکہِ ٲسِتھ، تُہۍ کٔرِو زیادٕ میجرمنٹ، کاوُنٹ کٔرِو تُہۍ۔ اور تِمن منٛز چھُ قریب 1 ارب یا 1 ارب کھۄتہٕ یا 1.25 ارب کیٛاہ؟ مُسلمان، یِم کلمہٕ وٲلۍ چھِ، یِمو کلمہٕ پوٚرمُت چھُ۔ باقٕے یِم زَن 6 ارب یا 5.75 ارب لُکھ چھِ دُنیاہَس منٛز، یِمو چھُنہٕ کلمہٕ پوٚرمُت کِہیٖنۍ تہِ۔ بحیثیت قرآن و سنت، دین اسلام کہِ اعتبار، یِمن چھا ٲخرت دوٚدمُت کِنہٕ یِمن چھُ ٲخرت بنیومُت؟ یِمن چھُنہٕ ٲخرت دوٚدمُت، یِمن چھِنہ قبر دٔزمٕژ، یِمن چھُنہ جنتُک، یہِ ہسا یہِ، جنت یُس زن چھُ جنتٕکۍ مستحق منٛز، کیازِ ایمان چھُ تتہِ شرط، ایمان چھُ تتہِ شرط۔ اچھا، یِہے کیفیت چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس قلبِ مبارکس منٛز کہِ میانٮ۪ن 7 ارب اُمتین منٛز چھِ وٕنکٮ۪ن کلمہٕ وٲلۍ، تِم تہِ چھِ اَسہِ ہی کلمہٕ وٲلۍ۔ أسۍ وَنو پننِس پانس، أسۍ کۭتیاہ چھِ آبہٕ پٮ۪ٹھ تہٕ أسۍ کۭتیاہ چھِ آبہٕ تٔلۍ کِنۍ۔ تہٕ باقٕے 6 ارب یِم زن میٲنۍ اُمتی وٕنکٮ۪ن یتھ دورس منٛز رویہِ زٔمیٖنس پٮ۪ٹھ چھِ، اگر خدا نخواستہ تِم کلمہٕ ورٲے ییٚمہِ دُنیا درٛٲے، تِہنٛدِ خٲطرٕ آسہِ جہنمُک فٲصلہٕ۔ اللہ تعالیٰ بچٲیِن سارنٕے جہنم کہِ عذابہٕ۔ کُلِ اُمتس بچٲیِن۔ ؤنِو سٲنِس محبوبِ دو عالم صلی اللہ علیہ وسلم سٕنٛدِس قلبِ مبارکس پٮ۪ٹھ کیٛاہ آسہِ گٔمٕژ؟ یہِ چھِنہ صحیح کتھ، چھَنہ یہِ غلط ما چھِ کتھ؟ وۄنۍ چھُ سوال، یِم زن یِم 6 ارب دُنیاہس منٛز اُمتی چھِ، یِم ایمان روٚستُے چھِ، ایمان نٮ۪بر چھِ، یِمن ہٕنٛدِ خٲطرٕ کٔمِس نبی سُنٛد انتخاب گژھِ وۄنۍ برونٛہہ کُن؟ کُس پیغمبر یی یِہنٛدِ خٲطرٕ، کُس نبی یی یِہنٛدِ خٲطرٕ؟ سُہ نبی یُس وۄنۍ 6 اربن وٕنکٮ۪ن سمجھاونہٕ خٲطرٕ یِیہِ، سُہ کتھ سرِ زٔمیٖنس منٛز گژھِ وۄنۍ وٕنکٮ۪ن مبعوث؟ عربس منٛز گژھیا، عجمس منٛز گژھیا، ایشیاہس منٛز گژھیا، یمنس منٛز گژھیا، ملکِ شامس منٛز گژھیا؟ کہاں پر وہ نبی اب مبعوث ہونے والا ہے؟ کتٮ۪ن گژھِ سُہ مبعوث؟ کتٮ۪ن حض گژھِ؟ کُنے جایہِ نہ۔ کیازِ گژھِ نہٕ کُنے جایہِ؟ اہن حض، 6 ارب چھا، تیٚلہِ چھا یِمن جہنمس دَزُن؟ 6 اربن گژھِ تیٚلہِ سکرات الموت ضایع تہٕ ہاے؟ 6 اربن اُمتن گژھِ قبر، یہِ ہسا یہِ قبر بنیا تِہنٛدِ خٲطرٕ جہنم؟ 6 ارب حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز جگر کھانٹٮ۪ن گژھِ، یہِ ہسا تِمن گژھِ، یہِ ہسا نارِ جہنمُک بننہٕ تِم مستحق؟ امہِ سۭتۍ لگہِ رنگ سٲنِس رسول کریم صلی اللہ علیہ وسلمس؟ اللہ تعالیٰ چھِ فرمان، بہٕ نہ سا سوزٕ نہٕ وۄنۍ پیغمبر کِہیٖنۍ تہِ، مےٚ ہسا کوٚر پیغمبرن ہُنٛد سلسلہٕ ختم رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس ذاتس پٮ۪ٹھ۔ یہِ کانٛہہ پیغمبر دوستو؟ کوئی پیغمبر آنے والا نہیں ہے۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ أنا خاتم النبيين لا نبي بعدي۔ كان النبي يبعث إلى قومه خاصة۔ پننِس پننِس قومس خٲطرٕ ٲسۍ نبی یِوان سوزنہٕ۔ وبعثت إلى الناس عامة، بہٕ آوُس سٲرسٕے کائناتس خٲطرٕ سوزنہٕ۔ ییٚمہِ ساتہٕ رۄبِ ذوالجلالن رحمتُک نبی صلی اللہ علیہ وسلم دُنیاہس منٛز سوٗز، تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا، پوٗرٕ عالمہٕ خٲطرٕ چھُ، قیامتس تام چھُ بشیرا و نذیرا محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس خٲطرٕ فرموو رۄبِ ذوالجلالن، وما أرسلناك إلا رحمة للعالمين صلی اللہ علیہ وسلم۔ وما أرسلناك، مےٚ نہ سوٗزوٕ نہٕ تُہۍ، إلا رحمة للعالمين، پوٗرٕ عالمہٕ خٲطرٕ چھِو تُہۍ رحمت، عربہٕ کٮ۪ن خٲطرٕ رحمت، عجمہٕ کٮ۪ن خٲطرٕ رحمت، اولینن خٲطرٕ رحمت، آخرینن خٲطرٕ رحمت، یہِ ہسا یہِ لۄکٹٮ۪ن خٲطرٕ رحمت، بڑٮ۪ن خٲطرٕ رحمت، مردن خٲطرٕ، زنٮ۪ن خٲطرٕ، ہر انسان کے لیے، قیامت تک کے لیے آپ کو رحمت للعالمین بنا کر بھیجا گیا دنیا میں۔ وۄنۍ یی نہٕ وۄنۍ سُہ پیغمبر، یی نہٕ وۄنۍ کٕہٕنۍ تہِ۔ اگر میانیو دوستو، یہِ چھُنہٕ تقریر، یہِ چھُنہٕ واز، یہِ چھُنہٕ لیکچر، یہِ چھُنہٕ سپیچ کینٛہہ، ییٚتہِ چھُنہٕ کانٛہہ پارٹی اَسہِ بناوٕنۍ، ییٚتہِ چھُ پننِس دِلس اَسہِ یِم کتھٕ کھننہِ، یہِ چھُ پنُن ضمیر بیدار کرُن۔ مجھے اللہ تعالیٰ نے، اگر میٲنِس دِلس منٛز اعتقاد چھُ، وما محمد أبا أحد، رسول رحمت صلی اللہ علیہ وسلم پتہٕ یی نہٕ کٕہٕنۍ تہِ پیغمبر، 6 ارب موجود انسان جو اس وقت جہنم کا ایندھن بنے ہوئے ہیں، کون سی اسلامی حکومت ہے، کون سا سکالر ہے، کون سا عالم ہے جس کے سینے میں 6 ارب لوگوں کا غم ہے؟ امہِ خٲطرٕ کۄس حکومت چھِ؟ کس ملک کا پرپوزل ہے یہ؟ کٔمِس بادشاہس چھُ؟ کٔمِس منسٹرس چھُ؟ کٔمِس حکمرانس چھُ؟ کتھ سٹیٹس چھُ؟ کتھ پارلیمنٹس منٛز چھُ؟ کتھ اسمبلی منٛز چھُ؟ کتھ گرس منٛز چھُ؟ کتھ خطس منٛز چھُ؟ کٔمِس فردس نِش چھُ 6 ارب محمد عربی صلی اللہ علیہ وسلم کے امت کو جہنم سے نکالنے کا سامان کس کے پاس ہے؟ بہٕ وَنہٕ پننہِ ذات اعتبار، اَسہِ چھُ مےٚ ہِوٮ۪ن اِنسانَس، قسم کھا کر کہوں گا کہ اَسہِ چھُ کھرس کلہٕ لٲگِتھ۔ ہم سمجھتے نہیں ہیں۔ اَسہِ چھُ خۄدایَن دیُتمُت وجوٗد، اَسہِ چھُ دیُتمُت ایمان، یہ اس لیے نہیں کہ ہم لٹر مستی کریں۔ أسۍ گژھو دُنیا بُتھِ، أسۍ گژھو رۄپیہِ بُتھِ، أسۍ گژھو خزانہٕ بُتھِ، أسۍ گژھو زَنہِ بُتھِ، أسۍ گژھو مادیت بُتھِ، أسۍ گژھو یہِ ہسا یہِ دُنیہکٮ۪ن اسبابن منٛز گژھو أسۍ وِرٕ اور أسۍ ترٛاوو پنُن مِشن، پنُن کٲم، پنُن کار، پنُن پروفیشن، پنُن پرپز آف لائف۔ مسلمان اس دنیا میں داعی بنا کر بھیجا گیا۔ اَسہِ چھُ بس تھوٚمُت، ہے، دینی درسگاہ چھُ ہوٚتٮ۪ن چلان، وہ پڑھتا کون ہے دینی درسگاہ میں؟ پڑھتا کون ہے؟